السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر اَکھ سپیشَل ریسِپی ٹماٹرَن تہٕ ڈوٗنٮ۪ن ہٕنٛز۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، بیٚیہِ چھِ واریاہ یوٗنیٖک گژھان۔ چلو ریسِپی کَرو سٹارٹ۔ گۄڈٕنیتھٕے چھِ اَسہِ نِمٕتۍ یِم ڈوٗنۍ، بیٚیہِ یِم ٹماٹر کینٛژھا، تہٕ یِم ڈوٗنۍ چھِ، بیٚیہِ چھِ اَسہِ نِمٕتۍ رُہَن پھٔلۍ زٕ ژور، بیٚیہِ نیٖل مرژٕوانٛگَن۔ یِم چھِ اَسہِ اَصٕل پٲٹھۍ دَگٕنۍ یَتھ منٛز۔ مِکسرَس منٛز چھُنہٕ یِمَن فاین پیسٹ بَناوُن کِہیٖنۍ تہِ نہٕ، زٲویُل پیسٹ چھُنہٕ یِمَن بَناوُن کِہیٖنۍ، تھوڑا گژھِ یُتھُے روزُن۔ اَصٕل پٲٹھۍ دَگوکھ أسۍ یِم سٲری چیٖز یِتھ کٔنۍ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، واریاہ یوٗنیٖک چھِ یہِ ریسِپی۔ یِتھ کٔنۍ گژھِ اَتھ اَمیُک پیسٹ بَنُن، تھوڑا گژھِ یہِ دوٚرُے روزُن، تھوڑا گژھِ یہِ یُتھُے روزُن۔ تَمہِ پَتہٕ نِمو أسۍ تیٖل، تھوڑا چھُ اَتھ تیٖل زیادَے پَہمَتھ نیُن، تیوٗت زیادٕ تہِ نہٕ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یِم ٹماٹر چھِ، یِم چھِ اَسہِ کٲشِرۍ ٹماٹر نِمٕتۍ، یِمَن کوٚڑ اَسہِ بیول منٛز نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ ترٛٲے اَسہِ یَتھ تیٖلَس منٛز، پھیُر دِموکھ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن ٹیسٹ ایکارڈِنٛگ۔ نوٗن چھُ اَتھ سٹیجَس پٮ۪ٹھ ضروٗری ترٛاوُن، تاکہِ یُس اَتھ منٛز یہِ آب چھُ آسان، سُہ نیرِ سورُے اَتھ نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ اَتھ ڈَکَن دِتھ، تاکہِ یُس یہِ آب چھُ، سُہ نیرِ سورُے اَتھ نٮ۪بَر، تہٕ یِم ٹماٹر چھِ، یِم گژھن اَتھ منٛز سافٹ اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ گژھن یِم میش کَرٕنۍ اَسہِ آسان۔ یِتھَے کٔنۍ کَروکھ أسۍ یِم چَمچٕکۍ مَدتہٕ سۭتۍ میش۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕدار گژھان یہِ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ ییٚلہِ یِم اَصٕل پٲٹھۍ میش گژھن، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ سٹیجَس پٮ۪ٹھ اَتھ مرژٕوانٛگَن اَکھ چَمچہٕ۔ مرژٕوانٛگَن گژھن، ییٚتہِ أسۍ ٹماٹر رَنو، مرژٕوانٛگَن گژھن أتھۍ سٹیجَس پٮ۪ٹھ ترٛاوٕنۍ، کہِ اگر أسۍ لاسٹَس اَتھ مرژٕوانٛگَن ترٛاوو ٹماٹرَن، یِمَن چھُ آسان سورُے آب گوٚمُت ختم تہٕ تِم مرژٕوانٛگَن چھِ دَزان۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ یہِ پیسٹ یُس بَنومُت چھُ، یہِ ترٛاوو أسۍ اَتھ منٛز۔ لیکِن اَتھ چھِ أسۍ کَنٹِنیوٗسلی روزُن پھیُر دِوان، یوٚتام نہٕ یُس یہِ اَتھ سٕمیل منٛز آسان چھِ تھوڑا، سُہ نیرِ نٮ۪بَر، تہٕ بیٚیہِ یِم ٹماٹر چھِ، یِمَن ہُنٛد کَلَر چینٛج گژھِ، یِم گژھن ریڈ اَصٕل پٲٹھۍ گژھٕنۍ۔ یوٚتام نہٕ بیٚیہِ اَتھ سایڈَن تیٖل نیرِ نٮ۪بَر کِہیٖنۍ۔ گیس چھُ تھاوُن سِم، تَمہِ پَتہٕ چھِ اَتھ روزُن کَنٹِنیوٗسلی پھیُر دِوان۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز سبزی مصالہٕ اَکھ چَمچہٕ۔ اَتھ چھِنہٕ بیٚیہِ کانٛہہ ایٚکسٹرٛا مصالہٕ پٮ۪وان ترٛاوُن۔ یِتھ کٔنۍ روزو أسۍ کَنٹِنیوٗسلی پھیُر دِوان، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ ژَمیو سورُے آب، آب گژھِ سورُے خۄشِک گژھُن، تیٖل گژھِ اَصٕل پٲٹھۍ سایڈَن نیرُن۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، سایڈَن درٛاو اَتھ تیٖل۔ یوٚتام نہٕ اَتھ بیٚیہِ کَلَر چینٛج گژھِ، ریڈ گژھِ اَتھ گژھُن اَصٕل پٲٹھۍ کَلَر، تہٕ تَمہِ پَتہٕ گژھِ یہِ تیار۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، بیٚیہِ چھِ یہِ واریاہ مَزٕدار گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، کۭژاہ اَصٕل بَنے یہِ ریسِپی۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ اللہ حافظ۔